ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس نذیٖر ڈاڈورا تُہنٛدِس خدمتس منٛز حٲضِر۔ ناظریٖنن ہٕنٛدۍ فون ٲے اَسہِ واریاہ۔ بیٚیہِ اکھ مُلاقات کٔرۍتو احمد صٲب مٔزوٗرس سۭتۍ۔ تہٕ بہٕ چھُس احمد صٲبُن شُکُر گُزار، یِمو دیُت اَسہِ آز بیٚیہِ موقعہٕ۔ تہٕ ابتدا ؤنۍتو اَسہِ پَنُن ایڈرَس پوٗرٕ، تِکیٛازِ کٲنٛسہِ چھُنہٕ آسان ایڈرَس تہِ معلوٗم، تہٕ تُہۍ کَتہِ چھِو حضوٗر آسان، تہٕ بیٚیہِ ؤنۍتو پَنُن ناو حظ۔ حضرت، أسۍ چھِ آسان بیمنا JVC، بیمنہِ JVC ہسپتالَس نِش۔ یورٕ گژھُن ہسپتال کھووُر کِنۍ، دٔچھنہِ کِنۍ چھِ أسۍ آسان۔ اہن حظ۔ تہٕ مےٚ چھُ ناو احمد مٔزوٗر تہٕ أسۍ چھِ آسان، بہٕ چھُس بسکیٖن تٔتھۍ۔ تہٕ فون نمبر کیٛاہ چھُ تۄہہِ، اگر کانٛہہ فون، تِم چھِ مےٚ کران پتہٕ فون۔ فون نمبر مےٚ چھُنہٕ تگان، مےٚ چھُنہٕ کہِ یہِ پوٚرمُت کوٚرمُت کینٛہہ تہٕ۔ چلو، سُہ نمبر تھاوٕ بہٕ اَتھ۔ تہٕ ابتدا چھُ میون سوال حظ صوٗفی سوال اکھ۔ أسۍ چھِ وَنان شرک، تہٕ شرک کیٛاہ گوٚو تہٕ شرک کَتھ وَنو حظ؟ شرک چھُنہٕ کِہیٖنۍ، شرک ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ۔ وۄنۍ چھُ یہِ چھُ یِمن آوریر۔ یِم پکان، أڑۍ کھٮ۪وان مٔشیٖدن منٛز دال، أڑۍ کیٛاہ تام، أڑۍ کیٛاہ تام، شرک کرِ نہٕ کٕہٕنۍ۔ یُس الست بربکم بوٗزِتھ آو تہٕ قالوا بلیٰ دٔپِتھ آو۔ شرک دوٚد تَتہِ سورُے، شرک کَتھ کَرِ؟ شرک چھُنہٕ کِہیٖنۍ، شرک چھُنہٕ کِہیٖنۍ، یہِ چھُ یِمنٕے نِش۔ یِم کیٛازِ چھِ وَنان یہِ شرک؟ یِمَن کیٛاہ چھُ اَمیُک علم یہِ شرک؟ یہِ ہسا چھُ، تُہۍ چھِو یوکُن گژھان، تُہۍ چھِو کٲنٛسہِ اَستانَس نِش، یہِ ہسا چھُو شرک کران تُہۍ۔ یہِ چھُ یِمَن پَنُن آوریر۔ یِم گٔے نا تِمے، یِمو ییٚتہِ لاجے عیٖد گاہَس منٛز تِم 5000 ٹٮ۪نٛٹ، اللہ وٲلۍ ٹٮ۪نٛٹ۔ بِزٲتی ٲس سۄ دٔلیٖل بدل۔ یِم گٔے تِمے۔ اچھا۔ اَتھ چھِ وَنان، صوٗفی ہیٚکہِ نہٕ ؤنِتھ، نہ صوٗفیَس شرک، نہ ہیٚکہِ کٔرِتھ، نہ ہیٚکہِ کانٛہہ کٲنٛسہِ ہُنٛد طاقت ؤنِتھ شرک کرنَس۔ تہٕ أکِس صوٗفیَس کِتھ پٲٹھۍ چھُ یہِ شرک گژھان ختم؟ ییٚلہِ سُہ آو، اَتھ دَپان نیامہٕ صٲب، دَپان، ییٚمِس آسہِ اللہ سۭتۍ زان، تَس سۭتۍ کُس ہیوٗ کَرِ مان؟ آے خۄدایا، گوٚوا ڈاکھ یِمَن عٲلمَن تہٕ یِمَن تہِ۔ ییٚمِس آسہِ اللہ سۭتۍ زان، تَس سۭتۍ کُس کَرِ مان؟ سُے چھُے پوٚز مُسلمان، بَلایَس گوشَن گوٚو۔ یُس الست بربکم بوٗزِتھ تہٕ قالوا بلیٰ دٔپِتھ آو تہٕ مۄکلیو تَتہِ شرک، سُہ کَتہِ کَرِ شرک؟ تہٕ عام اِنسانَس أکِس تہِ چھُ وَنان، یُس أسۍ مخلوٗقات چھِ، اگر مٔشیٖد منٛز تہِ مولانا صٲب کَران، یہِ ہسا چھُ اِنسان اشرف المخلوٗقات۔ آ۔ تہٕ اشرف المخلوٗقات کٔمِس اِنسانَس پیوٚو ناو؟ اشرف المخلوٗقات پیوٚو تٔمِس ناو، یُس کُنہِ خیالَس منٛز آسہِ گُپِتھ، آوُر۔ سُے گوٚو اشرف المخلوٗقات گژھِ نہٕ، تِم گٔے غلطی۔ یُس اشرف المخلوٗقات چھُ، تَس گژھن غلطی تہِ۔ ہا، پَتہٕ وَنہِ مےٚ اوس نہٕ یہِ کَرُن، ہا، یہِ اوسُم کَرُن۔ سُے گوٚو اشرف المخلوٗقات۔ یِم چھِ أکِس سارنٕے اِنسانَن۔ یِم چھِ سارنٕے اِنسانَن۔ اَصلی اشرف المخلوٗقات ییٚمِس اَکھ اِنسان ییٚمِس ناو پیوٚو۔ سُہ چھُ اشرف المخلوٗقات گٔژھِتھ۔ سُے چھُ الست بربکم تہٕ قالوا بلیٰ۔ یہِ شاہ محی صٲب رحمتہ اللہ علیہ أکِس شعرس منٛز وَنان، دَپان، زیٖرٕ بوٚم تَمہِ جایہِ گوم گُمَے، ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔ تہٕ یہِ زیٖرٕ بوٚم کیٛاہ چھُ أمِس گژھان گُم تَتہِ، یہِ کُس زیٖرٕ بوٚما چھُ؟ حضرت، زیٖرٕ بوٚم چھُ پیٖرٕ سٕنٛز کَتھ۔ زیٖرٕ بوٚم چھِ پیٖرٕ سٕنٛز کَتھ، اَتھ چھُ ووٚنمُت أکِس جایہِ، دوٚپمَس، چھُ گۄڈٕ پٮ۪ٹھ دوٚپمَس، اَتھ چھِ وَنان، اَصلُک پیوند یَس دِلَس گوٚو، تَس نِش شرح چھے پیٖرٕ سٕنٛز زٮ۪و۔ نہ کَرِ تہٕ جٲہِل تَس پیوٚو ناو، مَتہِ بوز یَکسان کَتھ پیوٚو ناو۔ زیٖرٕ بَم وَنٮ۪س پیٖر۔ صحیح کٲم چھِ کَرٕنۍ، یہِ چھُے پَن۔ گژھی نہٕ ژھٮ۪نُن کینٛہہ۔ زیٖرٕ بَم، یِم چھِ شاہ پَرزٕ۔ أمِس سِوا لَگہِ نہٕ کُنی۔ أمِس چھِ شاہ پَرزٕ، توٚتام چھُ پَتھر۔ ییٚلہِ پیٖرَن ووٚنُس، أمِس چھِ شاہ پَرزٕ، کھَس وَس، کھَس وَس، کھَس وَس۔ ییٚلہِ پَتہٕ ہیوٚر گوٚو، پَتہٕ چھِ پٮ۪وان یہِ زیٖرٕ بَم۔ یہِ چھا یِہوٚے زیٖرٕ بَم شاہ کھَسُن وَسُن؟ آ، زیٖرٕ بَم گوٚو یِہوٚے۔ اچھا۔ بَس، پَتہٕ گوٚو سوزِ دِل، سوزِ دِل وَنان، میون حیات نبی شاہ صلی اللہ۔ سوزِ دِل میون وۄنۍ بوز لَتہِ۔ آ۔ پَتہٕ گوٚو سوزِ دِل، سُہ چھُ اورکُے۔ تہٕ دِل کَتھ پیوٚو ناو، نَتہٕ چھِ یِم کھَشہِ وۄنجہِ حظ۔ تہٕ دِل کِتھ پٲٹھۍ چھُ أکِس اِنسانَس بَنان؟ دِل گژھان کِتھ پٲٹھۍ اِنسانَس بَنان؟ ییٚلہِ یہِ دِل سَرٕ گژھٮ۪س۔ فرموو نبی صلی اللہ علیہ وسلم، أکِس اِنسانَس اَندَر چھُ اَکھ ماز ٹُکرٕ اَکھ، یۄس سُہ صحیح روٗد، سورُے اِنسان چھُ صحیح۔ تہٕ یہِ کُس بَناوان أمِس یہِ؟ یہِ بَناوان مُرشِد پاک۔ تہٕ کِتھ پٲٹھۍ، کیٛاہ مسٲیِل چھِ اَتھ آسان، ییٚمہِ سۭتۍ یہِ دِل کھڑا چھُ گژھان؟ سُہ چھُس وَنان، گۄڈٕ کر سا یہِ کٲم، پَتہٕ کر سا پھٕٹراونہٕ موٗجوٗب یہِ کٲم، کر سا وظیٖفہٕ خٲنی، کر سا چِلہٕ، پَتہٕ چھُ وَنان کَتھ۔ یہِ نہ گژھِ نہٕ، چھَنہٕ گژھان کِہیٖنۍ۔ دِل چھُ عرشِ اعلیٰ، أتھۍ منٛز چھُ حق تعالیٰ۔ حق تعالیٰ۔ اگر خۄداوندِ کریٖم چھُ، ییٚتٮ۪ن تۄہہِ قالوا بلیٰ ووٚنوٕ۔ قرآنِ مجیٖد دَپان، أکِس اِنسانَس ہسا تھوٚو أمۍ خۄداوندِ کریٖمَن ازلَس لیکھِتھ کٲشِر پٲٹھۍ گۄڈَے۔ یہِ کیٛاہ کیٛاہ کَرِ یَتھ دُنیاہَس منٛز؟ ژوٗر کَریا، باقٕے کٲم کَریا؟ کانٛہہ تہِ کٲم کَریا، کیٛاہ کَرِ؟ تہٕ اَصٕل کَریا، خراب کَریا؟ اگر یہِ أمِس ژوٗر تہِ أمۍ تھوٚو لیکھِتھ یا باقٕے یِم غلطی، یہِ چھُ گۄناہ۔ چھُے۔ تہٕ ہُتے تھوٚونَس لیکھِتھ تہٕ ییٚتہِ کِتھ پٲٹھۍ چھُس نِوان پَتہٕ یوکُن ختم، کِتھ پٲٹھۍ گژھان أمِس؟ سُہ کَتہِ گژھِ؟ سُہ چھُنہ اورَے خاصٕے، خاص جماعت اَکھ۔ سُہ چھُنہٕ عام کینٛہہ۔ تَتھ چھُ ووٚنمُت مےٚ أکِس جایہِ بٲتَس منٛز، دوٚپمَس، زٕے پَن سَر کَر زیٖرو بَم، آمنا تور یی نہٕ، تَتھ سۭتۍ چھُ کَم۔ کَتھِ میٛانہِ پَتھ کَر أتھۍ رَزِ لَم، آمنا تور یی نہٕ، تَتھ سۭتۍ چھُ کَم۔ اَتھ چھِ وَنان، سُہ چھُ خاصٕے، سُہ آیہِ کٔرِتھ خاصٕے۔ سٲری آیہِ نہٕ کٔرِتھ کینٛہہ۔ شیخ العالم دَپان، تَتہِ مۄکلیو ساسہٕ منٛزٕ اَکھ۔ تَمہِ وقتہٕ۔ ہاں؟ آز تَمہِ کھۄتہٕ واریاہ زمانہٕ موٚکُر، آز مۄکلہِ لَچھِ منٛزٕ اَکھ۔ صحیح۔ تہٕ اَتٮ۪ن چھُ آغہٕ صٲبنٕے فرماوان، دَپان، کوو چھُکھ دَپان میونُے میونُے۔ کینٛژھا دِتو تُہنٛزے وَتے، ژٕ نا کٲنٛسہِ ہُنٛد کانٛہہ چھُنہٕ چونُے۔ واے زُوو پایَس پیٚتو۔ یہِ کیٛاہ دِیہِ؟ کینٛژھا دِژو تُہنٛزے وَتے، أمِس کیٛاہ چھُ دیُن؟ رۄپیہِ 10 چھَسا دِنۍ یا خٲرات، تہٕ یہِ کۄس کَتھا چھِ؟ یہِ چھُ شریعت کَتھ۔ سۄکھنی، قدمی، درہمی، یہِ گوٚو تی۔ کینٛژھا دیُتو تِہنٛزے وَتے۔ یہِ گوٚو یہِ۔ مگر عاشق کیٛاہ چھُ دِوان اَتھ؟ اگر یہِ عاشق دِوان چھُ پَنُن دیٖن ایٖمان تہٕ دِل۔ عاشق کران چھُ سورُے حوالہٕ۔ بِذٲتی چھُ أمِس اِنسانَس پَننُے پان دیُن۔ آ۔ أمِس ما چھُ باقیَس سۭتۍ نہ، نہ، نہ۔ نہ۔ یہِ کران دیٖن ایٖمان حوالہٕ۔ دَپان، میون خاص رِشتہٕ دار اکھ احد بٹ۔ دَپان، مےٚ کوٚرمَس دیٖن ایٖمان باے۔ سُہ میٖلِتھ پانہٕ پاے در پاے۔ کٕنِتھ مذہب بہٕ گوس مجبوٗر۔ تَنے گوس کوٚل تہٕ زوٚر موزوٗر۔ ماشاء اللہ۔ بیجو نیام صٲب رحمتہ اللہ علیہ فرماوان أکِس شعرس منٛز، دَپان، ڈیٖچھِ راتُک خواب، صُبحن کیٛازِ چھُ نایاب؟ مگر نتہٕ وَن یِم کم برٛم، خواب چھُ بیٛاکھ عالم۔ تہٕ اَتھ کٔرۍتو اَسہِ زانان۔ یُس خواب چھُ، دراصل چھُ اَتٮ۪تھ تہِ ووٚنمُت مےٚ، یُس خواب چھُ، یہِ گٔے اکھ غفلت اکھ۔ ہے، مےٚ وٕچھ مےٚ آز، اَمہٕ صٲبا، مےٚ وٕچھ مےٚ خوابس منٛز یِتھ پٲٹھۍ، تور چھُنہٕ نہ خوابٕے، نہ چھِ نیٚنٛدرٕے۔ اَتھ ووٚن مےٚ أکِس جایہِ، لَہ کر پانس خوابو خیالو، أچھ کُن مَس چاونَے۔ ہاں؟ نہ چھُ چیوٚن توٗرٮ۪و تہٕ نہ چھُ چیوٚن پیالو۔ کَتہِ چھَنہ آلو گوٚو؟ خواب گوٚو، نیٚنٛدرِ منٛز آسو، پَتہٕ چھُ خواب، رۄپیہِ کَرور 10 مَر مےٚ برٛونٛٹھ کَنہِ۔ یورٕ بَناوان مکان، یورٕ پَرے آسان چھُ پادشاہ۔ صُبحَس آسان پَتہٕ ژھوٚرُے۔ اَتہِ چھُنہٕ اَتٮ۪ن پرٛٮ۪کٹِکٔلی آسان کِہیٖنۍ۔ نہ۔ دَپان نَتہٕ وَن سا نوم کم برٛم۔ آ۔ تہٕ بِذٲتی کیٛاہ چھُ أمِس یہِ گژھان، یہِ چھُ وٕچھان یِم خواب، وٕچاب خواب یا کیٛاہ؟ أمِس اَمِچ یہِ چھُ دٔلیٖل؟ فرموو نبی صلی اللہ علیہ وسلم، خوابس منٛز چھِ ترٛےٚ قٕسم۔ اکھ گوٚو حدیثۃ النفس۔ یہِ کران آسہِ دۄہس، تی وٕچھ خوابس منٛز تہِ۔ ہاں؟ بیٛاکھ گوٚو بُرٕ خواب۔ أمِس یِن تِمے بُرٕ خیالٕے۔ بیٛاکھ گوٚو کُنہِ سۭتۍ آسہِ، کُنہِ کامہِ سۭتۍ آسہِ، أمِس یِن تِمے چیٖز ہاونہٕ۔ وۄنۍ چھُے کَرُن یِتھ پٲٹھۍ، پَتہٕ چھُے سُہ اوسُکھ یِتھ پٲٹھۍ، نہ وۄنۍ چھُے کَرُن یِتھ پٲٹھۍ، یہِ، سُہ گٔے خبر، سُہ خواب گٔے خبر۔ یہِ فرموو نبی صلی اللہ علیہ وسلم۔ کیٛاہ مقصد چھُ اَمیُک أکِس اِنسانَس، ییٚلہِ نہٕ یہِ خواب، بُرٕ خواب وٕچھ کِہیٖنۍ؟ ہاں؟ أمِس، یہِ گژھِ نہٕ بُرٕ خواب وٕچھُن کینٛہہ، أمِس کَمیُک ضروٗرت چھِ اَتھ؟ أمِس ضروٗرت پیٖر سٕنٛدِ کَتھِ ہُنٛد۔ ییٚتٮ۪ن یہِ روح چھُ کران قرار۔ آ، زوٚن گژھٮ۪س نہٕ راوُن کِہیٖنۍ۔ بِذٲتی چھُ زوٚن گژھٮ۪س نہٕ راوُن کِہیٖنۍ۔ صحیح۔ بیٛاکھ سوال چھُ اَسہِ، یکسان کتھ ونو أسۍ؟ تہٕ یکسان کیٛاہ گوٚو؟ یِتھ پٲٹھۍ یی اکھ انسان اتھ یکسانس منٛز، یہِ ما چھُ سہل کتھا یکسان بنُن؟ بہٕ ترٛاوٕ تۄہہِ فِکرِ، بہٕ وَنہٕ کٲشِر پٲٹھۍ، بہٕ وَنہٕ گرٛیٖسۍ پٲٹھۍ اکھ مسلہٕ۔ گۄڈٕ وَنہٕ بہٕ حدیث شریٖف۔ اَکہِ ساتہٕ آو برخدمتِ رسول کریم صلی اللہ علیہ وسلم اکھ شخص اکھ۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، صحیح حدیث چھُ۔ مےٚ حظ وٲتۍ 8 ؤری گگرس گرِ۔ أمۍ حظ ژوٚٹ سورُے، اوس ژَٹان بِستر تہِ، ہُہ تہِ، یہِ تہِ، فرش تہِ۔ آز حظ ژوٚٹُم 8 ؤرۍ۔ بہٕ حظ آس وۄنۍ یور 8 ؤری وٲتۍ أمِس وٕچھان، بہٕ کیٛاہ حظ کَرٕ أمِس؟ حُکُم کوٚرہَس، گژھ، وۄنۍ روٚٹ ژھَن، اگر مارہون، وٕچھ کہِ پایہِ ہُنٛد ثواب چھُے۔ وٕچھ کہِ پایہِ ہُنٛد ثواب چھُے۔ یہِ شخص درٛاو أمِس مارنہٕ خٲطرٕ۔ یُتھُے دروازٕ پٮ۪ٹھ ووت، شخصا یوٗرۍ وَلہٕ، وَلہٕ یوٗرۍ۔ اگرے یَلہٕ ترٛووتھَن، زَنہ ترٛووتھَس بٕے۔ آ، ماشاء اللہ۔ یی چھُ یکسان۔ آ، صحیح، صحیح۔ گوٚو، یہِ کَرِ نہٕ ریٚیہِ کُنے پَتہٕ دۄگنیار۔ نہٕ، کِتھ پٲٹھۍ چھُ سُے نہٕ۔ نہ، اَتہِ نَے چھُے نہٕ۔ نہ۔ چلو، ناظریٖن بوزان، پَنُن اکھ کانٛہہ کلامہ بوزنٲیتو۔ پَنُن اکھ کلامہ بوزنٲیتو۔ تٮ۪نٛگُل یَس پیوٚو جِگرَس، بَنہِ سُے عشقہٕ دیوانَے۔ آرام چشمَن ما چھُ تَس، مَس چَتھ چھُے سُہ مَستانَے۔ مَس بہٕ اوسُس نِندرے، وُزنوونَس عشقہٕ ہۄنٛدرے۔ آرامہ رووُم سۄنٛدرے، وَنہٕ کیٛاہ بے پَروایَس۔ اوٚس زُو میون چھُ تھاران، زولُس بہٕ عشقٕنۍ نارن۔ دمدٲری چھِ دمدارن، مہرن تِم شیٖکارس۔ دوٚپمَس، ژےٚ چھے بے نیٲزی، ہے لِلہ روزکھ نہ مےٚ رٲضی۔ دوٚپنم، وٕچھُو کارسٲزی، لَچھِ بٔدۍ رنٛگ وٕچھنوونَس۔ دوٚپمَس، ہاو تم مےٚ آسُن۔ دوٚپنم، پنُن پان شیرُن۔ لَہہ کٔرِتھ ظُلمات پھیرُن۔ آبِ حیات چاونوونَس۔ دوٚپمَس، بہٕ چھُس عشقہٕ موٚتُے، کلہِ چانہِ مٲرِتھ گوم چھُتُے۔ خاصو مَٹہِ بار ہیوٚتُے، تنہا چھِ للوان سیٖرس۔ دوٚپمَس، ہا بے نِشانَے، گَرٕ چون کَتہِ آسانَے؟ دوٚپنَم، اَژٕ ہَمہٕ خانَے، تسکیٖنہ سَپدی پانَس۔ پَژھِ پَن یٔنٛدرَس کھارَے، احمد مٔزوٗر کَتہِ پیٛارَے؟ ہتا واوٕ گوشن کرتس مرشید محمد کھارس۔ ماشاء اللہ، ماشاء اللہ۔ تہٕ محمد صٲب، کھار صٲبُن کُس کلام چھُ تۄہہِ یاد، یُس ناظریٖن بوزن؟ مےٚ چھُ واریاہ یاد۔ اکھ اکھ بوزنٲیِو۔ زیو ژٹھ عقلہِ کر کھش تہٕ بوز پاے، پتھ مہٕ روز تانہٕ تانہٕ صافُن داے۔ اتھ کارس مہٕ کر بُتھِ لاگنے، پتھ مہٕ روز تانہٕ تانہٕ صافُن داے۔ وٲسلو وصلُک شراب چکھ، ژکہِ وِزِ ژکھ ژاپھ، لیٚکہِ وِزِ لیکھ۔ تی چٮ۪تھ سیر گٔے اعصابے، پتھ مہٕ روز تانہٕ تانہٕ صافُن داے۔ بوے مارُن ہٮ۪س ہٹہِ تل خوٗن، آدم ماز کھٮ۪تھ لبکھ سکوٗن۔ بے خوف روز تراو وسواسے، پتھ مہٕ روز تانہٕ تانہٕ صافُن داے۔ جنتٕکہِ ہوسے دیُتُتھ سجدہ، کعبس نٔمۍ نٔمۍ ژےٚ لوٚبُتھ کیٛاہ؟ کرٛنٛجلہِ پون سورُس نادانے، پتھ مہٕ روز تانہٕ تانہٕ ژاپُن داے۔ ملہٕ بابہٕ پِلیے کعبہٕ پھٕٹراو، دھیان تھاو پاپو نِش پان وۄتھراو۔ تراو دیٖن فتوا اندِ مسلے، پتھ مہٕ روز تانہٕ تانہٕ ژاپُن داے۔ مے لوٚد آدم، مے دیُتُس جان، گۄڈٕ آو ابلیٖس ادٕ بھگوان۔ اتھٕ تراوان مےٚ لوٚبمس پاے، پتھ مہٕ روز تانہٕ تانہٕ ژاپُن داے۔ مے نِش پٲدٕ گوٚو دۄہ تہٕ راتھ، میانے جولہِ درٛایہِ سٲرٕے کاینات۔ کیٛاہ کیٛاہ؟ زوٗن، آفتاب، زٔمیٖن، آسمانَے۔ پتھ مہٕ روز تانہٕ تانہٕ ژاپُن دَے۔ پرٛانو پوٗزا، رازو پوٗزا پرٛانس کر، دھرمسالہِ سونٛگ زال تہٕ تی سر کر۔ پادن تل واژ رامس نَے، پتھ مہٕ روز تانہٕ تانہٕ ژاپُن دَے۔ محمد کھارو رحمتہ اللہ علیہ، محمد کھارو، ژےٚ ووٚنُتھ پوٚز، دیٖندارن نہ بہٕ اکھ رَژھ تہِ سوٚز۔ پۄختہٕ کار وٲقف گٔے اِشارے، پتھ مہٕ روز تانہٕ تانہٕ ژاپُن دَے۔ اَڑیو فقیٖرو اوس دیُتمُت انٹرویو اَتھ بَبہٕ سٕنٛدِس بٲتَس، تٔمۍ ووٚن، وۄنۍ سوزِ مےٚ شیٚیہِ دۄہہِ یِم یور، بہٕ ہیٚچھناوو دَے ژاپُن کیٛاہ گوٚو۔ تٔمۍ اوس ووٚنمُت، کُس تام فقیٖر چھُ اورٕ ہیٚرِ کَنی۔ ہے، محمد خانَن چھُنہٕ ووٚنمُت دَے ژاپُن، یہِ چھُ وَنان، تٔمۍ ووٚنمُت تانہٕ تانہٕ ژاپُن دُے۔ یُس دُے ژاپہِ، دُے چھُ ژھٕنہِ پھوٚل کرٛیٚہنیر۔ یہِ پھٔلۍ وٕچھ کِتھ چھُ فقیٖر، یہِ پھٔلۍ سٲرسٕے پانَس۔ اَتھ کٔرۍتو زان یہِ دَے ژاپُن کیٛاہ گوٚو؟ یُس با فقیٖر آسہِ، پنٛنِس پیٖرَس بغٲر آسہِ کُنہِ جایہِ محفِل، اَتہِ بیوٗٹھ، اَتہِ گوٚو کَتھَن دۄن ترٛٮ۪ن، خبردار۔ ہاں؟ مگر پنٛنِس کارَس سۭتۍ۔ ووٚنُن نہٕ کِہیٖنۍ، تھایَن یِم لیکھِتھ۔ بیٚکِس جایہِ گوٚو، اَتہِ گوٚو کَتھَن دۄن، خبردار۔ بیٚکِس جایہِ گوٚو، یِتھَے پٲٹھۍ چھُ تانہٕ تانہٕ ژاپُن۔ نہ، دَے چھُ، وَہُوَ عَلیٰ کُلِّ شَیْءٍ قدیٖر، ذراتُک مٲلِک۔ کُلٮ۪ن تہٕ کَٹٮ۪ن ہُنٛد، ریٚیَن تہٕ معموٗلی نہ بوزنہٕ کیٚمٮ۪ن ہُنٛد مٲلِک۔ یہِ گژھِ فِکرِ تَرُن، دَے ژاپُن کَتھ چھِ وَنان۔ صحیح۔ چلو، ٲخرس پٮ۪ٹھ ؤنۍتو اَسہِ بیٛاکھ اکھ سوال تہٕ پتہٕ ہٮ۪مو رۄخصت أسۍ۔ احد صٲب زرگر، تہٕ مےٚ پرٛژھو یہِ واریاہن تہِ یہِ سوال۔ زۄنہٕ سۭتۍ کار چھُ دۄن کاردارن، بولدان کِنۍ تنناوان۔ کُس آب پاک کرِ ترٛٮ۪ن مۄردارن؟ آکھ نہ، دَپان احد صٲب، آکھ کَمہِ زۄنہٕ نِش دۄن کاردارن؟ آکھ کَمہِ زۄنہٕ نِش دۄن کاردارن؟ درٛاکھ بولدانہٕ منٛزٕ تنناوان۔ کُس آب پاک کرِ ترٛٮ۪ن مۄردارن؟ تہٕ ترٛےٚ مۄردار کم چھِ یِم؟ ییٚلہِ خانٛدر آو کرنہٕ، لٔڑکَس لٔڑکی دۄن بٲژَن کمرٕ دِتُکھ، ہاں؟ بس، پتہٕ لٔگۍ یِم پنٛنِس کارَس۔ روٗد ہُمِس سۭتۍ، کٔژ چھِ یِم وۄنۍ؟ زٕ۔ ہاں؟ زٕ۔ ترٛیٚیِم بَنیو یہِ، یُس بولدان مٔنٛزۍ آو۔ کٔژ گٔے یِم؟ ترٛےٚ۔ وۄنۍ کُس آب کرِ پاک ترٛٮ۪ن مۄردارن؟ اَتھ وَنان چھُ سۄچھ صٲب۔ دَپان، پُشتے پدر ماجہِ ییٚلہِ زاکھو، در شِکمِ مادر آ۔ ہاں؟ حال وَن حال کیٛاہ ماجہِ ییٚلہِ زاکھو۔ ژےٚ نہ یاد روٗدُے نہٕ۔ بیٚکہِ جایہِ وَنان، مےٚ چھُنہٕ یاد کینٛہہ، ژٕ پَرتو اللہ، اَدٕ پاک سَپدَکھ خانہ پاکو۔ پاک کَرٮ۪س سُہ آب، یُس پیٖرٕ سٕنٛز کَتھ آسہِ۔ سُے آب کَرٮ۪س پاک۔ چلو، ماشاء اللہ۔ توٚتام چھُ تٔتھۍ سۭتۍ۔ چلو، خۄدا تھٲینو سلامت تہٕ ہٮ۪مو أزکِس اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔